السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس بلال احمد شیخ صٲب، بنہٕ زَنہِ گام بیٖروار روزان۔ بہٕ چھُس بلال احمد شیخ صٲب، بنہٕ زَنہِ گام بیٖروار روزان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھُ اکھ خاتوٗن، یہِ حظ چھِ بٮ۪مار بِچٲر، أمِس چھِ 70-60 لَچھ رۄپیہِ لگان بِچارِ، أمِس چھُ لِورَس ڈیمیج۔ تہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٲنٛسہِ 5 رۄپیہِ، 10 رۄپیہِ، 20 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ آسہِ ترٛاوُن، تہٕ یہِ چھِ صورہ اِنسٹِچوٗٹَس منٛز وٕنکیٚس۔ تہٕ یہِ چھُنہٕ کانٛہہ فیک، یہِ چھُنہٕ کانٛہہ ڈرٛاما۔ تُہۍ ہیٚکِو یہِ پانہٕ ویرِفاے کٔرِتھ، تہٕ تُہۍ ہیٚکِو صورہ گٔژھِتھ پانہٕ۔ یِم چھِ ڈاکِمٮ۪نٛٹ سٲری، چِٹھِ أمۍ سٕنٛز سارے برٛونٛہہ کَنہِ۔ تہٕ فی الحال چھُ یِمَن، یہِ گژھِ ٹھیٖک اگر تُہۍ مدد کٔرِو، کیٛازِ یِمَن چھِ پونٛسَن ہٕنٛز واریاہ نیٖڈ۔ اللہ تعالیٰ تھایو قبوٗل، کٔرِو سورُے۔ اللہ تعالیٰ تھایو صحت أمِس، کٔرِو یَتھ نمبرَس، کٔرِو یَتھ اٮ۪کاوُنٛٹ نمبر چھُ تھوٚومُت یِمو، تہٕ أمِس کٔرِو یَتھ مدد رَژھ کھنٛڈ۔ سُہ آسیو تَتہِ تہِ موٗجوٗد، ییٚتہِ تہِ موٗجوٗد۔ محض نبی سٕنٛدِ پاک صلی اللہ علیہ وسلم، تہٕ أمِس کٔرِو مدد یَتھ۔ کیٛازِ کٲنٛسہِ ہٕنٛز زِندگی بچاوٕنۍ، وٕنہِ چھُ أمِس بچنُک چانٕس چھُ أمِس۔ کیٛازِ أمِس چھُ ڈاکٹر وَنان، أمِس لَگَن کینٛہہ پونٛسہٕ، یہِ گژھِ ٹھیٖک، مگر یِمَن چھُنہٕ بِچارِ، یِم چھِ واریاہ غریٖب۔ أمِس چھُ ناو ہاجرہ چھُ أمِس ناو۔ بیٖروا بڈگامہِ چھِ یِم روزان۔ اللہ تعالیٰ تھایَس تۄہہِ صحت۔ یِم چھِ ڈاکِمٮ۪نٛٹ سٲری، وٕچھ حظ، یِم چھِ ٹٮ۪سٹ وٮ۪سٹ سٲری، میڈِکیل، یِم چھِ ٹٮ۪سٹ سٲری أمِس أتھی۔ تہٕ کینٛہہ آسہِ کٲنٛسہِ خۄداے سٕنٛدِ رضا خٲطرٕ ترٛٲیِو، مدد کٔرِو أمِس، کیٛازِ یہِ چھِ مُسلمان موجی اَسہِ، یہِ چھِ عالمٕچ موج اَسہِ۔ وٕچھ حظ، یہِ چھُ ایٚکٕس رے تہِ أمِس، ایٚکٕس رے تہِ چھُ ہاوان أمِس خراب یہِ۔ اللہ تعالیٰ تھٲیِو سلامت، تھٲیِو تُہٕنٛدِس آل و عیالَس خۄداے سٕنٛدِ رضا خٲطرٕ۔ باقٕے چھُ، وٕچھ حظ، تُہۍ وٕچھِو ڈاکِمٮ۪نٛٹ ہیٚکِو تُہۍ سٲری وٕچھِتھ۔ تمام ٹٮ۪سٹ چھِ أمِس کٔرمٕتۍ اَسہِ۔ باقٕے بہٕ دِمہٕ فون نمبر تہِ یِہُنٛد، بہٕ دِمہٕ اٮ۪کاوُنٛٹ نمبر تہِ یِہُنٛد۔ ہاجرہ چھِ أمِس ناو۔ بِلکُل حظ، أمِس چھِ 70-60 لَچھ رۄپیہِ بِچارِ لَگان۔ خۄداے سٕنٛدِ رضا خٲطرٕ کٔرِو أمِس مدد۔ ییٚمِس یوٗت یہِ حُب آسہِ، سُہ ترٛایہِ أمِس یَتھ اٮ۪کاوُنٛٹ نمبرَس منٛز۔ باقٕے چھُنہٕ فیک، تُہۍ ہیٚکِو اور گٔژھِتھ پانَے، ہیٚکِو تُہۍ یہِ ویرِفاے کٔرِتھ۔ باقٕے وَسَلام۔ یہِ حظ چھُ اٮ۪کاوُنٛٹ نمبر أمۍ سٕنٛدِ خانٛدارٕ سُنٛد، علی محمد شیخ صٲبُن۔